تھوڑا سوٗجھ بوٗجھ حظ، دوٚپُن، چھُ ژھانٛڈان، اَتی پٮ۪ٹھ ژھانٛڈان یہِ رۄبَس پنٛنِس۔ سید الموحدین چھُ أمِس لقب۔ تمام توحید والٮ۪ن ہُنٛد سردار چھُ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ شامَس درٛاو نٮ۪بر، اَتہِ وٕچھُن کیٛاہ چھِ وَنان دارِ کِنۍ، اَتہِ وٕچھُن تارَک۔ دوٚپُن، یِمَے گژھن آسٕنۍ۔ یِمَے زوتان ہیٚرِ آسمانَس پٮ۪ٹھ۔ پَتہٕ گٔے منٛزٕ کھٔژ اَتہِ زوٗن، دوٚپُن، نہ، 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 ہے، کیٛاہ گٔے؟ یہِ گوٚو خۄدا۔ ژھانٛڈان چھُ خۄدا۔ أچھ ؤٹِتھ کٔرٕن نہٕ تھپھ۔ اَدٕ کیٛاہ، یہِ کینٛژھا نبی اوس، ابو الانبیاء۔ حضرت محمد عربی صلی اللہ علیہ وسلم ہُنٛد جدِ امجد۔ وۄنۍ دوٚپُن، زوٗن چھُ، وۄنۍ چھُ وۄنۍ راتَس وٕچھان، کران تحقیٖق، کران سُہ دورٕ دۄہ محنت، کوٗشِش کران، ژھانٛڈان پنٛنِس رۄبَس، گاران پنٛنِس رۄبَس۔ یُتھُے صُبحَس ووت، اَتہِ گٔے زوٗن تہِ مۄکلے، کھوٚت آفتاب۔ دوٚپُن، ہذا ربی ہذا اکبر۔ ہذا ربی۔ ہے، کیٛاہ گوٚو بوٚڑ خۄدا۔ تٔمۍ کوٚر عالم گاشرو تٔمۍ۔ پوٗرٕ اَنہِ گَٹہٕ گٔے ختم۔ پوٗرٕ عالم گاشرووُن۔ پوٗرٕ دُنیاہَس آو گاش۔ ہذا ربی ہذا، یِہوٚے گوٚو بوٚڑ۔ شام ییٚمہِ ساتَن ووت، آفتاب لوٗس، بیٚیہِ گٔے اَتہِ گَٹہٕ۔ کیٛاہ گٔے؟ کیٛاہ گٔے؟ اَنہِ گَٹہٕ۔ ہاے، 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 کیٛاہ چھُ آسان انبیاء کرامن ہُنٛد۔ اللہ تعالیٰ چھُ انبیاءن دِوان تمام چیٖز اکمل، کٲمِل، کٲمِل دِوان۔ اکمل دِتُکھ أکسٕے یوتن۔ عقل کٲمِل، سونٛچ کٲمِل، علم کٲمِل، احسان کٲمِل، علم کٲمِل۔ پننہِ کٲمِل علمہِ سۭتۍ دوٚپُن، سُہ گژھِ نہٕ رۄب آسُن یُس وُنۍ آسہِ، وُنۍ۔ یہِ کُس رۄب گوٚو؟ رۄب گژھِ آسُن سُہ یُس وۄبرن نِش، فنا گژھنہٕ نِش، ختم گژھنہٕ نِش منزہ تہٕ پاک آسہِ۔ یہِ کتہِ شوٗبہِ رۄب یُس وُنۍ آسہِ، یِہوٚے مےٚ یہِ لوٗس، یہِ مۄکلیو؟ یہِ گوٚو نہٕ رۄب۔ توے ٲسۍ حضرت امیر کبیر رحمۃ اللہ علیہ دِوان آلو، یا دائماً بلا فنا، و یا قائماً بلا زوال، و یا مدبراً بلا وزیر، یا قائماً بلا فنا۔ اے تمہِ قائم خدا صٲب، یس نہٕ فنٲہٕے چھُ۔ آفتابس چھُ فنا۔ و یا دائماً بلا زوال، یتھ یا اللہ ژٕ چھُکھ سُہ دوام، یتھ نہٕ زوالٕے چھُ۔ نہ فنا تہٕ نہ زوال۔ و یا مدبراً بلا وزیر، دُنیہٕکۍ بٔڑۍ بٔڑۍ بادشاہ تہِ ٲسۍتن، تِم چھِ سٲری مشیرن کُن محتاج، وزیرن کُن محتاج۔ ژٕ چھُکھ نہٕ کٲنٛسہِ وزیرس تہٕ مشیرس کُن محتاج۔ کائنات چھُ ژےٚ کُن محتاج، ژٕ چھُکھ نہٕ کٲنٛسہِ کُن محتاج۔ یُتھُے صُبحس لوٗس، دوٚپُن، او، شام آو، لوٗس آفتاب، دوٚپُن، نہ، یہِ گژھِ نہٕ خۄدا آسُن، یُس وُنہِ آسہِ، وُنہِ آسہِ۔ ہُتہِ اوس ژھانٛڈان، یُس ژھانٛڈِ، تٔمِس چھُ اللہ تعالیٰ گاران تہِ، تٔمِس چھُ اللہ تعالیٰ پتہٕ وَتھ کران سہل تہٕ آسان۔ والذین جاہدوا فینا لنہدینہم سبلنا۔ یُس سانہِ وَتہِ منٛز تگدو کرِ، کوٗشِش کرِ، محنت کرِ مےٚ گارنَس